مےٚ سۭتۍ چھِ واریاہ نونِحال بچہِ، نوجوان گفتگو کران، مشورٕ کران، پنٕنۍ مسٲیِل ونان، پریشٲنی ونان، تِمن سۭتۍ کتھ کران، تِہُنٛد سمجھان، تِہُنٛد بوزان، تِم کٕمو حالاتو مٔنٛزۍ، خیالاتو مٔنٛزۍ چھِ آز گُزران أزکِس زمانس منٛز۔ تِم چھُس بہٕ بوزان، مےٚ تہِ چھِ نٔے تجرُبات گژھان، بہٕ چھُس کوٗشِش کران تِمن ہمدردی کرنٕچ۔ مےٚ چھِ سٮ۪ٹھاہ خوشی گژھان تَتھ منٛز کہِ ییٚلہِ تِمن سکوٗن یِوان چھُ، تِہنٛدِ دٮ۪ماغُک تناو کم گژھان چھُ، تِم خۄش گژھان چھِ، تِم چھِ گۄڈٕ بعض اوقات وَدان تہِ واریاہَس کالَس، پَتہٕ چھِ تِم خۄش تہِ گژھان۔ پَتہٕ تِم نوجوان بَچہِ گُفتگوٗ روزان، اکثر مےٚ سۭتۍ کَتھ باتھ کران، مشورٕ کران، تہٕ اَمہِ سۭتۍ چھُ مےٚ پانَس اکھ دِلی سکوٗن تہِ میلان۔ بیٚیہِ چھُ اللہ تعالیٰ ہَس نِش تہِ اَتھ اجر۔ بیٚیہِ چھِ اِنسٲنی دوستی، اِنسان ہمدردی تہِ آسان۔ اَتھ منٛز چھِ مےٚ کینٛہہ تجرُبات تازٕ تازٕ گٔمٕتۍ اوترٕ پٮ۪ٹھ۔ بہٕ دِمہٕ نہٕ کٲنٛسہِ ہُنٛد حوالہٕ کینٛہہ، البتہ بہٕ کَرٕ گُزٲرِش، خاص کر والدین۔ آز کل چھِ اکھ پتہ، مےٚ چھِنہٕ پتہ بہٕ کیٛاہ وَنہٕ اَتھ لفظ۔ اگرچہِ مےٚ چھِ دِلٕچ کیفیت تِژھ کہِ بہٕ کَرٕ ہا واریاہ شرارتی الفاظ استعمال، مگر خٲر، سُہ چھُ یہِ کہِ، مطلب، أسۍ چھِ آز بَچہِ کوچِنٛگ سینٹرن منٛز ترٛاوان، یا چھُ اَسہِ روٗدمُت وۄنۍ، مےٚ چھُنہٕ کوچِنٛگ سینٹرن سۭتۍ اختلاف کینٛہہ، مےٚ چھُ اَتھ سونٛچَس سۭتۍ اختلاف، یا چھُ مےٚ بَچہِ کَرناوُن، کانٛہہ افسر بَناوُن کانٛہہ، نَتہٕ گژھِ میون بَچہِ لٲزمَن ڈاکٹر بَنُن، نَتہٕ گژھِ میون بَچہِ لٲزمَن، پٮ۪ٹھ چھُ ڈاکٹرَس کُن زیادَے پَہَن دوران اَسہِ باقٕے، باقٕے، باقٕے۔ اَتھ منٛز چھِنہٕ أسۍ یہِ قطعاً تہِ وٕچھان، بَچہِ سُنٛد دِل کیٛاہ چھُ یَژھان، بَچہِ سُنٛد ذہن کیٛاہ چھُ یَژھان، اور بَچہِ سٕنٛز صلٲحیت کَتھ لایق چھِ۔ تۄہہِ چھَنہٕ پَتہ، ییٚمہِ ساتہٕ تُہۍ پَنُن بَچہِ ییٚتہِ پٮ۪ٹھ شہر ترٛاوان چھُن یا کُنہِ جایہِ ترٛاوان چھُن، سُہ چھُ تَتہِ تَتھ کَمرَس منٛز بیٚہوان، کوچِنٛگ سینٹرَس منٛز گژھان۔ پَتہٕ اگر تٔمِس تَتھ سۭتۍ دِل اوس نہٕ کینٛہہ، صرف مٲلِس ماجہِ ہُنٛد دَباو، ہمساین ہُنٛد دَباو، یا جج کران چھِ تٔمِس، کَمپِیر چھِ تٔمِس کران۔ أکۍ بٲے چھُ کیٛاہ تامَتھ اِمتِحان پاس کوٚرمُت، بیٚکِس بٲیِس چھِ صرف روزان وَنان، "ژٕ تہِ کر، ژٕ تہِ کر، یہِ کیٛاہ أمۍ چھُ کوٚرمُت، ژٕ تہِ کر، ہُمۍ بٲے کوٚرنَے، ژٕ تہِ کر۔" تٔمِس چھُ پَنُن بدل اکھ خیال، سُہ یَژھان، بہٕ پَرٕ لِٹریچر، مےٚ چھُ لیکھُن، مےٚ چھِ کَرٕنۍ شٲعری۔ مےٚ چھُنہٕ ڈاکٹر بَنُن۔ میون بیٛاکھ بوے چھُ بَنیومُت ڈاکٹر، تٔمۍ چھُ نیٖٹ کوٚرمُت کالِفاے۔ بہٕ چھُس گَرِکیو یوٗت تنٛگ اوٚنمُت، مےٚ چھُ وۄنۍ مجبوٗر تِم کران۔ وۄنۍ چھُ اَتھ صوٗرت حال تیٖژاہ گٔمٕژ اندر، اندر، اندر کہِ بَچہِ چھُنہٕ بہران مٲلِس ماجہِ وَننَس کِہیٖنۍ۔ نتیٖجہٕ چھُ درٛامُت یہِ کہِ یہِ چھُ درٛامُت خودکُشی کران۔ خۄداے سُنٛد قسم ہٲوِتھ چھُس بہٕ وَنان، یہِ چھُنہٕ بہٕ کانٛہہ کہانی بَناوان کینٛہہ۔ یہِ چھُ خودکُشی کرنہِ درٛامُت یہِ بَچہِ۔ یہِ نہٕ بہٕ دِلہٕ سۭتۍ یَژھان چھُس بَنُن کینٛہہ، مےٚ چھُ مول موج مجبوٗر تی کران۔ یَتھ جایہِ تٔمِس سوزان رٮ۪تَس دۄن رٮ۪تَن پیٚیہِ سُہ شہرَس منٛز، یہِ چھُنہٕ یَژھٲنی اَتہِ بِہُن، یہِ چھُ پھُٹمُت أنٛدٕرۍ کِنۍ، مگر مٲلِس ماجہِ ہُنٛد دَباو چھُ۔ یعنی انگریزی پٲٹھۍ چھِ وَنان جج کَرُن، کَمپِیر کَرُن، وٕچھ ہُہ کیٛاہ کَران، وٕچھ یہِ کیٛاہ کَران، وٕچھ ہُہ کیٛاہ پوٚک نا برونٛٹھ، ہمساے شُرِس سۭتۍ، رِشتہٕ دار شُرِس سۭتۍ، پِتٕر بٲیِس سۭتۍ، پِتٕر بیٚنہِ سۭتۍ مُقابلہٕ کَرناوُن یہِ بَچہِ۔ أمۍ یہِ چھُ بَنومُت خۄدایَن بدل کٔمۍ تام خٲطرٕ۔ ژٕ کیٛازِ کَران مجبوٗر؟ اَتھ دُکاندار چھُنہ شٲیِستہٕ اِنسان، دُکاندارَس بَنان چھُنہ خانٛدر، دُکاندار چھُنہ بَتہٕ کھٮ۪وان، موٚزوٗر چھُنہ اِنسان، تٲجِر چھُنہ پٔرمٕتِس لیکھمٕتِس کھۄتہٕ بہتر، اَصٕل تِجارت کَرَن وٲلۍ چھِنہ ڈی سی صٲبَس کھۄتہٕ زیادٕ بہتر اَصٕل زِندگی گُزاران۔ اِنسان بَناونُک چھُنہٕ اَسہِ منٛز کٲنٛسے خیال۔ مےٚ چھُ بَچہِ اِنسان بَناوُن، مےٚ چھُ شٲیِستہٕ معاشرُک، سماجُک اَکھ یہِ فرد بَناوُن۔ توکُن چھُنہٕ بہرحال اَسہِ کانٛہہ خیالٕے۔ یہِ گژھِ ڈاکٹر بَنُن، یہِ گژھِ پروفیسر بَنُن، یہِ گژھِ رۄپیہِ کَماوُن، یہِ گژھِ ہُہ کَرُن تہٕ یہِ کَرُن، یہِ کوٗر تہِ گژھِ مےٚ تی کَرٕنۍ۔ أمِس تہِ چھُ یہِ أکِم خٲطرٕ چھُ خۄدایَن بَنٲومٕژ۔ أمِس کُس صلٲحیت چھِ خۄدایَن دِژمٕژ؟ کیٛاہ وَنو بہٕ تۄہہِ؟ مےٚ چھُ اَکھ بَچہٕ وَنان، یہِ چھُنہٕ سوالٕے بہٕ کَرٕ کانٛہہ اِمتِحان پاس، بہٕ ہٮ۪کہٕ نہٕ بٔنِتھ ڈاکٹر، مگر بہٕ حظ ہٮ۪کہٕ تیُتھ قلم کار بٔنِتھ، مےٚ چھِ خیالات، بہٕ چھُس یَژھان کِتابہٕ لیکھنہِ، بہٕ چھُس یَژھان پَرُن، لیکھُن، کِتابَن سۭتۍ روزُن، بہٕ چھُس یَژھان شٲعری کَرُن۔ میٛٲنی خیالات نہ حظ چھِی نہٕ میٛٲنِس فلٲنِس، یۄس سۭتۍ مےٚ دۄہے گرِ وَنان چھِ، "ژٕ لَگَکھ نہٕ کُنے، ژٕ لَگَکھ نہٕ کُنے، ژٕ چھُکھ نالایق، وٕچھ تٔمۍ کوٚر نا، وٕچھ سُہ گوٚو أکیٛاہ اوترٕ پاس، سُہ بَنہِ وۄنۍ ڈاکٹر، ژٕ چھُکھ نہٕ کِہیٖنۍ۔" مگر بہٕ حظ وَنو تۄہہِ، یُس سُہ ڈاکٹر بَنیو، مےٚ نِش چھُنہٕ تٔمِس سونٛچنُے تَگان۔ مےٚ چھُ اللہ تعالیٰ ہَن سونٛچنُک طاقت دیُتمُت۔ بہٕ چھُس یَژھان بوٚڑ بار اَکھ مُفکِر بَنُن۔ لوگُکھ تاونَس بِچور۔ یہِ حظ چھُ پھُٹمُت أنٛدٕرۍ کِنۍ یِتھَے پٲٹھۍ۔ یہِ چھِ أکۍ سٕنٛز کہانی چھَنہٕ یہِ۔ مہٕ کٔرِو پَنٕنۍ اولاد ضایع کینٛہہ۔ اولاد چھِ خۄداے سٕنٛز نعمت۔ اولاد مت کٔرۍتوکھ ضایع پَنٕنۍ۔ تِمَن وٕچھتو اللہ تعالیٰ ہَن سۭتۍ، ٹھیٖک، بیسِک تعلیٖم چھِ ہر کٲنٛسہِ پَرٕنۍ۔ گۄڈٕ کیٛاہ چھُ پَرُن، کیٛاہ چھُنہٕ پَرُن، وۄنۍ کیٛاہ وَنہٕ بہٕ؟ پٔرۍمٕتۍ لیکھمٕتۍ مٲلۍ مٲج چھِ خۄدایَس پَتھ اَن پَڑھ مٲلِس ماجہِ ہِنٛدِ کھۄتہٕ زیادٕ جٲہِل۔ سٲری أکسٕے ناوِ منٛز۔ گوٚو یوکُن کٲشرِس گژھان چھُنہ، بَس یہِ چھُ پَتہٕ تُکنُے گژھان۔ سُہ ٲسۍتَن تبٲہی یا سُہ ٲسۍتَن آبٲدی۔ أمِس گوٚو توکُنَتھ، گوٚو توکُنَتھ۔ کیٛازِ گوٚو اوکُنَتھ؟ کیٛازِ ہمساے گوٚو اوکُنَتھ۔ تو برائے مہربٲنی، کَس کیٛاہ آسہِ پانَس کَرُن، مےٚ چھُنہٕ اَتھ سۭتۍ زیادٕ دِمہٕ نہٕ بیٚکہِ سٕنٛدِس معاملاتَن منٛز بہٕ دخل کینٛہہ۔ مگر ییٚمہِ سۭتۍ نو نِہال، یہِ نوٚو نسل وٕچھان چھُس بہٕ، یہِ پوٗد، 10 وُہرٮ۪ن بَچَن چھُ ذہنی تناو، 10 وُہرٮ۪ن بَچَن چھُ ڈِپریشن، تِم چھِ ڈاکٹرَن نِش گژھان۔ مگر چوٗنٛکہِ تۄہہِ باسہِ 10 ؤرِس بَچَس چھِ دَباوان، لایان، روب کَران، مار دِوان، یہِ چھُنہٕ وَنان کینٛہہ، یِم چھِ أنٛدرٕ خراب گٔمٕتۍ۔ یِہوٚے 10 وُہُر بَچہٕ، ییٚمِس صرف لاینی یوت چھِ، ییٚمِس صرف مارٕ یوت چھِ دِوان، ییٚمِس سکوٗلَس منٛز تہِ چھُ دَباو، گَرَس منٛز تہِ۔ 3 بجے گٔے بَچَس چھُٹی۔ دۄہَس اوس سکوٗلَس منٛز، اِنٹرٛسٹ ٲسٕس نہٕ کِہیٖنۍ۔ تَتہِ کوٚرہَس ٹٲسۍ ٹٲسۍ اُستادَن۔ ووت گَرٕ۔ 3 بجے آو، أمِس چھِ کھٔژمٕژ نِندٕر۔ أمۍ ترٛٲو نِندٕر، ماجہِ روٚٹ۔ تھوٚد ووٚتھ، ہوم ؤرٕک چھے نہ کَرٕنۍ۔ أمِس نہ چھُ دِل، نہ چھُ طاقت، نہ چھُ کانٛہہ چیٖز۔ لوگُن ہوم ؤرٕک کَرنَس سۭتۍ۔ تَتہِ چھَس نِندٕر پٮ۪وان۔ تَتہِ پیٚیَس کِتابَن پٮ۪ٹھ نِندٕر۔ بٲنَس تھپیر، ژٕ کَتھ لَداخ؟ وٕچھ أمۍ کیٛاہ کوٚر، ییٚمۍ کیٛاہ کوٚر۔ آ، بَچہٕ چھُ پَران پٲنٛژمہِ جمٲژ۔ ہُہ کیٛاہ کھٮ۪کھ کیٛاہ؟ کَران، گَرَس وَنان، اگر نہٕ پَرَکھ، کھٮ۪کھ کیٛاہ؟ بَنووُکھ أمِس ذہن۔ اچھا، وۄنۍ کوٚرُن یہِ ہوم ؤرٕک۔ وۄنۍ ووت دِگرُک وقت، وٕچھ أمِس تھوڑا بہت گِنٛدنہِ درٛامُت، کوٚرہَس آلو، اوٚنُکھ واپس۔ نہ گِنٛدُن چھُنہٕ کینٛہہ، نہ پَر۔ یہِ بَچہٕ تہِ چھُ مےٚ وَنان وَدان وَدان کہِ یہِ کھُلیو وارٕ وارٕ وارٕ۔ بہٕ گوس أکِس جایہِ، تَتہِ ٲسۍ واریاہ یِتھی لۄکٕٹۍ بَچہٕ۔ اُستاد چھُ مےٚ وَنان، یِم چھِ رگاڑ بَچہٕ، یِم چھِنہٕ پَران وَران کینٛہہ، یِمَن رگاڑ بَچَن کَر نصیحت۔ یہِ بَچہٕ اَکھ چھُ وَدان، أمِس سۭتۍ چھُس بہٕ کَران کَتھ۔ یہِ چھُ وَدان۔ اور وَدان وَدان چھُ وَنان، اگر مطلب مٲلۍ سُنٛد چھُ وَنان، مٲلِس وَنان، پاپا وَنان، ابوٗ وَنان، اگر میون پاپہٕ تہِ آسہِ ہے یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ژٕ رَچھان چھُکھ، اَمہِ پَتہٕ مےٚ آو پانَس وَدُن۔ أسۍ کیٛاہ چھِ یِمَن بَچَن کَران؟ یہِ گوٚو کیٛاہ؟ یہِ کیٛاہ؟ یہِ کُس پٲتھٕر گوٚو؟ یُس پٲتھٕر أسۍ کَران چھِ، مالیو ماجیو چھُ پٲتھٕر لوگمُت، پوٗرٕ قومَن چھُ پٲتھٕر لوگمُت۔ بَچہِ چھِ اَسہِ برباد کَرٕنۍ، تباہ کَرٕنۍ۔ اور بیٚیہِ مےٚ چھِ وۄنۍ ہُہ اُمید، مےٚ چھُ یہِ تمام، مےٚ چھُ یہِ تمام، سٲری تماشہٕ أمۍ موسوٗمَس بَرٕنۍ۔ گۄڈٕ چھِنہٕ أمۍ ماجہِ ہٕنٛز کۄچھ وٕچھمٕژٕے۔ 2 وُہُر چھُ آسان یہِ درٛامُت سکوٗل۔ نیٚنٛدٕر تہِ چھُنہٕ یہِ پوٗرٕ کَران کِہیٖنۍ۔ صحت تہِ چھُنہٕ أمِس کِہیٖنۍ۔ غذا تہِ چھُنہٕ أمِس کِہیٖنۍ۔ دٮ۪مٲغی صحت گوٚو تباہ۔ ہر چیٖزَس منٛز چھُنہ اعتدال۔ بہٕ کَتہِ وَنہٕ شُرۍ چھِنہٕ پَرناوٕنۍ کینٛہہ۔ سُہ اگر تۄہہِ وَنہِ تہِ کانٛہہ دُنیا پَرناوٕنۍ چھِنہٕ کینٛہہ، تُہۍ فون کٔرِو عالمَس تہٕ مٔرۍتَن یا روٗزۍتَن، یہِ چھُنہٕ توتہِ پَتہ۔ پَتہٕ اگر وَنو یہِ چھُ اِنسان بَناوُن، تَتھ وَنو یہِ چھُ لۄکُٹ۔ تیٚلہِ چھَنہٕ أمِس نصیحت دِنۍ کِہیٖنۍ، یہِ چھُ واریاہ لۄکُٹ۔ گَرَن ہُنٛد اخلاق پَنُن نہٕ صحیح کینٛہہ۔ مےٚ چھِ بٔچی اَکھ وَنان، اوترٕ أکِس کالجَس منٛز اوسُس بہٕ، بٔچی اَکھ چھِ مےٚ وَنان، مےٚ کیٛاہ وَنہِ مول، سُہ چھُ 5-5 گٲنٛٹہٕ آسان پانہٕ موبایل فون وٕچھان۔ سُہ کِتھ پٲٹھۍ دِیہِ مےٚ وقت؟ مےٚ وَنیٛاو تِمَن، تۄہہِ چھُ تناو، أکسٕے دسترخانَس پٮ۪ٹھ ٲسۍزیو کھٮ۪وان چٮ۪وان۔ پَتہٕ ٲسِو پرٛژھان اَکھ أکِس، ژےٚ ما چھے کینٛہہ مسلہٕ، ژےٚ ما چھے کینٛہہ مسلہٕ؟ اَکھ أکِس گژھِ وَنُن، أتۍ گژھِ بوزُن۔ تِمَن دوٚپ، ییٚلہِ نہٕ تِمَن پانَس پَرِ فِکرِ ٲس، گۄڈٕ پانہٕ ؤنۍ ژٕ آسان 2 گٲنٛٹَن بٲژ، شُرٮ۪ن سۭتۍ کیٛاہ کَتھ کَران؟ خۄداے سٕنٛدِ پاسہٕ کَرٕ بہٕ وٕنکیٚنَس لۄکٹُے یہِ گُزٲرِش اَکھ، نصیحت چھَنہٕ یہِ، یہِ چھِ گُزٲرِش اَکھ۔ مُمکِن چھُ کینٛہہ مَشوَرٕ تہِ ما دِمہٕ بہٕ بٕتھِ، بیٚیہِ تِمَن لوٗکَن دِمہٕ بہٕ مَشوَرٕ یِمَن نہٕ مَشوَرٕچ ضروٗرت چھِ کینٛہہ، یَتھ چھَنہٕ پوٗرٕ قومسٕے ویسے مَشوَرٕچ ضروٗرتٕے کٲنٛسہِ ہٕنٛز۔ یَتھ یوکُن اَسہِ نَس گژھِ، توکُنُے چھِ أسۍ سٲری دوران۔ بِہِو خۄدایَس حوالہٕ۔